السلام علیکم، آز بناوو أسۍ پھیٖرِنۍ۔ پھیٖرِنۍ چھِ عموٗماً پرٛٮ۪تھ کُنہِ گرس منٛز بنان تہٕ اتھ چھِ بچہِ بٔڑۍ سٲری شوقہٕ سان کھٮ۪وان۔ تہٕ آز ہاوو تۄہہِ أسۍ اکھ خاص پھیٖرِنۍ یتھ زن واریاہ مزٕ آسہِ۔ تہٕ پٔکِو کرو أسۍ جلدی جلدی شروٗع أزِچ خاص پھیٖرِنۍ۔ مےٚ زول گیس، گیسَس پٮ۪ٹھ تھٲو مےٚ تٲو تہٕ تایہِ منٛز ترٛاوٕ بہٕ بوٚڑ اکھ کپ دۄد۔ یہِ چھُ گرٕ کُلی دۄد تہٕ یہِ چھُس بہٕ أکِس نفرس باپتھ یہِ پھیٖرِنۍ بناوان۔ اگر تۄہہِ زیادٕ نفر چھِو، تُہۍ ہیٚکِو تَمے حساب بنٲیِتھ۔ یَتھ ترٛاوٕ بہٕ سبٕز ٲلہٕ پاوڈر اَڑیُک اوٚڑ چمچہٕ، بیٚیہِ ترٛاوٕ بہٕ ییٚتٮ۪ن یَتھ کھنٛڈس 2 چمچہٕ لۄکٕٹۍ ہی۔ تُہۍ کوٗتاہ چھِو کھنٛڈ کھٮ۪وان، تَمے حساب ترٛٲیِو تُہۍ کھنٛڈ۔ تہٕ اَمہِ پتہٕ ترٛاوٕ بہٕ یہِ 2 چمچہٕ سوٗجۍ یَتھ۔ وٕچھ حظ، بہٕ چھُس یہِ یَتھ کھلن کھلن تہِ دِوان تہٕ سۭتۍ چھُس بہٕ سوٗجۍ تہِ ترٛاوان۔ تہٕ اَمہِ سۭتۍ چھَنہٕ یہِ لاران پتہٕ کینٛہہ۔ تہٕ یِم 2 چمچہٕ سوٗجۍ ترٛٲیِتھ وارٕ وارَے دِمو أسۍ اَصٕل پٲٹھۍ یَتھ کھلن۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ مُٹراوہون أسۍ وۄنۍ یہِ پھیٖرِنۍ۔ یہِ مۄٹہِ اَصٕل پٲٹھۍ تہٕ یَتھ چھُ روزُن کھلن دِوان دِوان۔ سوٗجہِ یوٗتاہ اَسہِ پاکھ لَگہِ، تیوٗتاہ بَنہِ اَسہِ پھیٖرِنۍ مَزٕ دار۔ تہٕ لٔتھسٕے پٮ۪ٹھ مُٹراوہون أسۍ وۄنۍ یہِ۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یہِ دۄدٕ پاوڈر 2 چمچہٕ۔ یہِ دۄدٕ پاوڈر چھُس بہٕ کھویا بدلہٕ استعمال کران، اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ یہِ ہوٚکھ دۄد چھُ ییٚتٮ۪ن آپشنل۔ ییٚتٮ۪ن ترٛاوٕ بہٕ یَتھ یِم 2 چمچہٕ ۂر۔ یہِ چھِ مےٚ دۄدَس ۂر تُجمٕژ تہٕ یہِ ترٛٲو مےٚ اَتھ کرٛیٖمہِ بدلہٕ، تہٕ اَمہِ سۭتۍ چھُ اَتھ واریاہ مَزٕ گژھان۔ تہٕ وۄنۍ مۄٹراوہون أسۍ یہِ تہٕ سۭتۍ سۭتۍ دِمہوس أسۍ کھلن کھلن۔ تَلہٕ چھُ مےٚ گیس تھوٚومُت لوٚتُے تہٕ لٔتھسٕے پٮ۪ٹھ کَرہون أسۍ یہِ تیار، یوٚت کان وۄنۍ یہِ مۄٹہِ۔ ییٚتٮ۪ن ترٛاوو أسۍ کینٛہہ ڈرٛاے فرٛوٗٹ۔ مےٚ چھِ زٕ کاجوٗ، اَتھ چھِ مےٚ نِکہٕ نیُک کوٚرمُت، بیٚیہِ چھِ مےٚ کِشمِش کینٛہہ نِمٕتۍ، یِم ترٛٲے مےٚ یَتھ منٛز۔ بیٚیہِ چھُ مےٚ یہِ کھوٗپرٕ کھَنجہِ کینٛہہ نِمژٕ تہٕ بیٚیہِ چھُ مےٚ 1 چمچہٕ نیُمُت یہِ کھوٗپرٕ پاوڈر، یہِ ترٛوو مےٚ اَتھ۔ وۄنۍ دِمو أسۍ کھلن کھلن یَتھ، یُتھ یِم سٲری ڈرٛاے فرٛوٗٹ رَلن یَتھ پھیٖرنہِ سۭتۍ تہٕ یِم گژھن تیار۔ وٕچھِو حظ، ماشاء اللہ، کِژھ پھیٖرِنۍ بَنے اَسہِ۔ سٲنۍ پھیٖرِنۍ چھِ وۄنۍ تیار۔ وٕچھ حظ، یہِ مۄٹے تہِ وۄنۍ۔ تہٕ اَمہِ پَتہٕ کَرٕ بہٕ گیس بنٛد تہٕ یہِ والہون أسۍ ییٚمہِ پٮ۪ٹھٕ تہٕ ترٛاوَن بہٕ وۄنۍ یَتھ شیٖشوٗ کَولہِ منٛز۔ وٕچھِو حظ، یَتھ منٛز ترٛٲیِتھ چھَکو أسۍ پٮ۪ٹھٕ یَتھ یہِ خشخاش تہٕ خشخاش ترٛٲوِتھ ترٛاوٕ بہٕ یَتھ پٮ۪ٹھٕ یِم ڈرٛاے فرٛوٗٹ، سجاوَن اَمی سۭتۍ۔ یہِ چھُ بَڑٕ مَزٕ دار پھیٖرنہِ قٕسٕم یُس اَسہِ تۄہہِ سۭتۍ شِیر کوٚر، تہٕ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ پھیٖرِنۍ پَسنٛد۔ یہِ چھِ أسۍ گرم گرم تہِ کھٮ۪وان تہٕ ٹھنٛڈٕ کٔرِتھ تہِ کھٮ۪وان۔ وۄنۍ وٕچھو أسۍ، کیُتھ مَزٕ چھُ گوٚمُت یَتھ پھیٖرنہِ۔ بسم اللہ۔ واریاہ مَزٕ دار، واریاہ ٹیسٹی۔ یہِ چھِ واریاہ مَزٕ۔ وۄمید چھِ زِ تۄہہِ یِیوٕ یہِ أزِچ پھیٖرِنۍ پَسنٛد، تُہۍ تہِ بَنٲیزیو۔ بیٚیہِ ٲسۍزیو وَنان اَسہِ کِژھ چھو باسان تۄہہِ یِم سانہِ ریسِپیٖز۔ اِنشاء اللہ سَمکھو بیٚیہِ کینٛژھن مَزٕ دار ریسِپیَن سۭتۍ۔ تیُتھ کال تھٲیزیو پَنُن خیال، بِہِو رۄبَس حوالہٕ۔ السلام علیکم۔